اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أزیُک سبق چھُ حظ، یہِ چھُ پٲنٛژمہِ کِتابہِ ہٕنٛدِ، پٲنٛژمہِ جمٲژ ہٕنٛدِ، ژوٗرمہِ جمٲژ ہٕنٛدِ کِتابہِ ہُنٛد سبق، ژوٗرمہِ جمٲژ ہٕنٛدِ کٲشِرِ کِتابہِ ہُنٛد سبق۔ سبقَس چھُ ناو لویہِ پاسچر۔ اَمیُک گۄڈٕنیُک حصہٕ پوٚر اَسہِ، آز پَرُن اَمیُک دوٚیِم حصہٕ اَسہِ باقٕے۔ تہٕ ٹاٹھیو بچو، سبق چھُ یِتھ پٲٹھۍ دَپان، کینٛہہ جراثیم چھِ فٲیدٕ واتناوان تہٕ کینٛہہ نۄقصان۔ کینٛہہ جراثیم چھِ فٲیدٕ واتناوان تہٕ کینٛہہ نۄقصان۔ کینٛہہ چھِ ٲٹِس خمیٖر بناوان، کینٛہہ چھِ سبزین آنچار بناونس منٛز مدد کران، تہٕ کینٛہہ چھِ اوم دۄد زیوراوان۔ جراثیمو سۭتی چھُ ژھۄٹھ ہۄژان تہٕ کھٮ۪ن سڑان۔ واریاہ قٕسم چھِ بٮ۪مارِ پٲدٕ کران تہٕ بٮ۪مارٮ۪ن ہٕنٛز لاگ اورٕ یور تاران۔ لویی پاسچر اوس فرانسُک روزن وول۔ سُہ اوس أتھۍ مُلکَس منٛز ڈُلے جایہِ 27 دسمبر 1822 عیسویَس منٛز زامُت۔ تھٔز تعلیٖم حٲصِل کٔرِتھ بنیو أکِس کالجَس منٛز پروفیسر۔ سُہ روٗد سٲرسٕے وٲنٛسہِ نٔوۍ نٔوۍ تجرُبہٕ کران۔ یعنی لویی پاسچر روٗد سٲرسٕے وٲنٛسہِ نٔوۍ نٔوۍ تجرُبہٕ کران، نَوِ کَتھٕ دٔریافت کرنہٕ سۭتۍ ٲس تٔمِس حدٕ کھۄتہٕ زیادٕ خوشی میلان۔ یعنی نَوِ کَتھٕ دٔریافت کرنہٕ سۭتۍ ٲس تٔمِس حدٕ کھۄتہٕ زیادٕ خوشی میلان، یعنی خوشی گژھان، ییٚلہِ سُہ نٔے نٔے تجرُبہٕ اوس، نَوِ کَتھٕ اوس دٔریافت کران۔ جراثیمن مُتعلق یُس زانکٲری لویی پاسچرن دِژ، تَمہِ سۭتۍ ووت سارنٕے لوٗکن فٲیدٕ۔ یُس زانکٲری لویی پاسچرن دِژ، یعنی جراثیمن مُتعلق یُس زانکٲری لویی پاسچرن دِژ، تَمہِ سۭتۍ ووت سارنٕے لوٗکن فٲیدٕ۔ لاگدار بٮ۪مارٮ۪ن ہُنٛد علاج سپُد مُمکِن۔ یعنی یِمن بٮ۪مارٮ۪ن، یِم بٮ۪مارِ پھٔہلان آسہٕ، اَکہِ جایہِ پٮ۪ٹھٕ بیٚکِس جایہِ پھٔہلان آسہٕ یا أکِس اِنسان پٮ۪ٹھ بیٚکِس اِنسانَس تَران آسَن بٮ۪مارِ، دَپان یِمَن بٮ۪مارٮ۪ن ہُنٛد علاج سپُد مُمکِن۔ ہلکٲرۍ ہوٗنۍ سٕنٛدِ ژۄپہِ سۭتۍ چھِ اَکھ بٮ۪مٲرۍ پٲدٕ گژھان۔ یہِ ہلکٲرۍ ہوٗن، یَس وَنان چھِ أسۍ مٔتۍ ہوٗن، ہلکٲرۍ ہوٗنۍ سٕنٛدِ ژۄپہِ سۭتۍ چھِ اَکھ بٮ۪مٲرۍ پٲدٕ گژھان۔ اَتھ چھِ وَنان ریبیٖز، یعنی اَتھ بٮ۪مارِ وَنان چھِ ریبیٖز۔ یُس ہلکٲرۍ ہوٗنۍ سٕنٛدِ ژۄپہِ سۭتۍ بٮ۪مٲرۍ پٲدٕ گژھان چھِ، اَتھ بٮ۪مارِ وَنان چھِ، یعنی اَتھ بٮ۪مارِ چھِ وَنان ریبیٖز۔ برٛونٛہہ کالہٕ ٲسۍ تِم سٲری لوٗکھ مَران، یِمَن ہلکٲرۍ ہوٗن ژوٚپ دِہن۔ دَپان، پَتھ کالہِ، یعنی برٛونٛہمِس زمانَس منٛز ٲسۍ تِم سٲری لوٗکھ مَران، یِمَن ہلکٲرۍ ہوٗن ژوٚپ لایہِ ہے یا ژوٚپ دِیہِ ہے۔ وۄنۍ چھِنہٕ لوٗکھ اَمہِ بٮ۪مارِ سۭتۍ مَران۔ وۄنۍ چھِنہٕ لوٗکھ اَمہِ بٮ۪مارِ سۭتۍ مَران۔ لویی پاسچرن کوٚر اَمہِ بٮ۪مارِ ہُنٛد علاج دٔریافت۔ یعنی لویی پاسچرن کوٚر اَمہِ بٮ۪مارِ ہُنٛد علاج دٔریافت۔ یہِ چھُ تسُنٛد دُنیاہکٮ۪ن تمام لوٗکن پٮ۪ٹھ بوٚڑ احسان۔ یہِ چھُ، یعنی لویی پاسچرن سُنٛد دُنیاہکٮ۪ن تمام لوٗکن پٮ۪ٹھ بوٚڑ احسان۔ پاسچر گُزریو پانہٕ 28 ستمبر 1895 عیسویس منٛز سینٹ کلاڈ شہرس منٛز۔ ٹاٹھیو بچو، بیٚیہِ پَرٕ بہٕ یہِ سبق، تُہۍ تھٲیِو دھیان سبقَس کُن۔ کینٛہہ جراثیم چھِ فٲیدٕ واتناوان۔ دَپان کینٛہہ جراثیم چھِ فٲیدٕ واتناوان، یعنی کینٛہہ چھِ نۄقصان واتناوان، کینٛہہ چھِ فٲیدٕ واتناوان۔ دۄنوَے قٕسم چھِ، کینٛہہ جراثیم چھِ فٲیدٕ واتناوان تہٕ کینٛہہ چھِ نۄقصان۔ کینٛہہ چھِ ٲٹِس خمیٖر بناوان، کینٛہہ چھِ سبزین آنچار بناونس منٛز مدد کران تہٕ کینٛہہ چھِ اوم دۄد زیوراوان۔ جراثیمو سۭتی چھُ ژھۄٹھ ہۄژان تہٕ کھٮ۪ن سڑان۔ واریاہ قٕسمہٕ چھِ بٮ۪مارِ پٲدٕ کران تہٕ بٮ۪مارٮ۪ن ہٕنٛز لاگ اورٕ یورٕ تاران۔ لویی پاسچر یُس اوس ساینس دان یا ساینٹسٹ ونوس، لویی پاسچر اوس فرانسُک، یہِ اوس پانہٕ فرانسُک روزن وول۔ یہِ لویی پاسچر اوس فرانسُک روزن وول۔ سُہ اوس أتھۍ مُلکس منٛز ڈُلے جایہِ 27 دسمبر 1822 عیسویس منٛز زامُت۔ یہِ گژھِ یاد تھاوُن ٹاٹھیو بچو، یعنی لویی پاسچر اوس 27 دسمبر 1822 عیسویس منٛز زامُت۔ تھٔز تعلیٖم حٲصِل کٔرِتھ بنیو أکِس کالجس منٛز پروفیسر۔ یعنی أمۍ تھٔز تعلیٖم پٔرِتھ، سٮ۪ٹھاہ تعلیٖم پٔرِتھ بنیو أکِس کالجس منٛز پروفیسر۔ سُہ روٗد سٲرسٕے وٲنٛسہِ نٔوۍ نٔوۍ تجرُبہٕ کران۔ یعنی لویی پاسچر روٗد سٲرسٕے وٲنٛسہِ نٔوۍ نٔوۍ تجرُبہٕ کران، نَوِ کَتھٕ دٔریافت کران۔ نَوِ کَتھٕ دٔریافت کرنہٕ سۭتۍ ٲس تٔمِس حدٕ کھۄتہٕ زیادٕ خوشی میلان۔ جراثیمن مُتعلق یُس زانکٲری لویی پاسچرن دِژ، تَمہِ سۭتۍ ووت سارنٕے لوٗکن فٲیدٕ۔ لاگدار بٮ۪مارٮ۪ن ہُنٛد علاج سپُد مُمکِن۔ ہلکٲرۍ ہوٗنۍ سٕنٛدِ ژۄپہِ سۭتۍ چھِ اکھ بٮ۪مٲرۍ پٲدٕ گژھان، اَتھ چھِ ریبیز وَنان۔ برٛونٛہہ کالہِ، یعنی برٛونٛہمِس زمانَس منٛز ٲسۍ تِم سٲری لوٗکھ مران، یِمَن ہلکٲرۍ ہوٗن ژوٚپ دِہن۔ وۄنۍ چھِنہٕ لوٗکھ اَمہِ بٮ۪مارِ سۭتۍ مران، تِکیٛازِ لویی پاسچرن کوٚر اَمہِ بٮ۪مارِ ہُنٛد علاج دٔریافت۔ لویی پاسچرن کوٚر اَمہِ بٮ۪مارِ ہُنٛد علاج دٔریافت۔ یہِ چھُ تسُنٛد دُنیاہکٮ۪ن تمام لوٗکن پٮ۪ٹھ بوٚڑ احسان۔ ٹاٹھیو بچو، پاسچر، یُس لویی پاسچر اوس، لویی پاسچر گُزریو 28 ستمبر، یعنی 28 ستمبر اوس 1895 عیسویس منٛز سینٹ کلاڈ شہرس منٛز۔ تہٕ ٹاٹھیو بچو، یہِ سبق یُس تُہۍ پٔرِو لویی پاسچرس مُتعلق، تہٕ یہِ سبق کٔرِو تُہۍ پانہٕ، پٔرِو تُہۍ، کٔرِو یاد تُہۍ۔ تہٕ اَمیُک دۄنوَے حصہٕ پٔرِو تُہۍ پانہٕ تہِ، تہٕ پَتہٕ یَتھ منٛز یَتھ تۄہہِ فِکرِ تَرِ نہٕ کِہیٖنۍ، سَمجھس یی نہٕ کِہیٖنۍ، ٹاٹھیو بچو، تَتھ ؤنِو تُہۍ بیٚیہِ، سُہ جاے کٔرِو تُہۍ مارٕک، تہٕ آیِندٕ پَرٕ بہٕ بیٚیہِ، پَرناو بہٕ تۄہہِ بیٚیہِ سبق، تۄہہِ تَرِ فِکرِ۔ تہٕ ٹاٹھیو بچو، أزیُک سبق گوٚو یُتُے۔ خدا حافظ۔